السلام علیکم، welcome چھُ تۄہہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈَس تام برابر۔ آز بناو بہٕ وۄستہٕ ہاکھ، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن کَڑٕ بہٕ تازٕ تازٕ وۄستہٕ ہاکھ ٹوٗکرِ منٛز اَصٕل پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، وۄستہٕ ہاکھ مۄکلو مےٚ کٔڑِتھ تہٕ وۄنۍ ژارو أسۍ یہِ۔ یہِ چھِ أسۍ صاف کَرٕنۍ۔ وۄستہٕ ہاکھ کوٚر مےٚ صاف اَصٕل پٲٹھۍ۔ وۄنۍ نِمہٕ بہٕ ییٚتٮ۪ن گَنٛڈٕ اَکھ تہٕ اَتھ بَناوٕ بہٕ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ وۄنۍ چھَلَن بہٕ ییٚتٮ۪ن وۄستہٕ ہاکھ اَصٕل پٲٹھۍ۔ وۄنۍ تھاوٕ بہٕ یَتھ پٮ۪ٹھ کَڑٲے تہٕ اَتھ منٛز ترٛاوٕ بہٕ 2 کَپ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ گَنٛڈٕ اَتھ منٛز تہٕ کَرٕہون فرٛاے۔ گنٛڈٕ فرٛاے گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ اَتھ منٛز وۄستہٕ ہاکھ تہٕ کَرٕہون یہِ تہِ فرٛاے اَصٕل پٲٹھۍ۔ وۄستہٕ ہاکھ ترٛٲوِتھ تھاوٕ بہٕ پٮ۪ٹھٕ اَتھ لِڈ لگ بگ 15 مِنٹَن۔ 15 مِنٹہِ بعد تُلو أسۍ ٹھانٛڈ تہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن چمچہٕ 2۔ نوٗن کَرو أسۍ وۄستہٕ ہاکَس سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، نوٗن ترٛٲوِتھ دیُت وۄستہٕ ہاکَن آب واپَس۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز لیٚدرِ چمچہٕ 1، مرژٕوانٛگَن چمچہٕ 2، بٲدیان پاوڈر چمچہٕ 1 تہٕ کَرہوکھ سٲری مصالہٕ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ تھاوو أسۍ لگ بگ بیٚیہِ 5 مِنٹَن لِڈ پٮ۪ٹھٕ۔ یَپٲرۍ کَڑو أسۍ تازٕ تازٕ دانہِ وَل۔ 5 مِنٹہِ بعد تُلو أسۍ لِڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، وۄستہٕ ہاکھ چھُ بالکل تیار گوٚمُت۔ وۄنۍ ترٛاوو أسۍ اَتھ پٮ۪ٹھٕ دانہِ وَل تہٕ کَرو مِکٕس اَصٕل پٲٹھۍ أتھۍ سۭتۍ۔ سون وۄستہٕ ہاکھ چھُ بالکل تیار تہٕ ہٮ۪کو وۄنۍ أسۍ یہِ گرما گرم بَتَس سۭتۍ سٔرٕو کٔرِتھ۔ فرٛینٛڈس، اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسیو آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔